اگر أسۍ صرف عیسیٰ ہس لول برو، افسوسٕچ کتھ چھِ یہِ زِ مذہب چھُنہٕ اَسہِ ہر وقتہٕ عیسیٰ ہس لول برُن ہیٚچھناوان، سُہ چھُ اَسہِ کٲم دِوان کرنہٕ خٲطرٕ۔ بہٕ ہیٚکہٕ یہِ ہر پٲغامس ؤنِتھ زِ ییٚمیُک بہٕ وٕنکیٚس چھَس وَنان، عیسیٰ موٗد نہٕ اَمہِ خٲطرٕ اَسہِ میلہِ مذہب۔ ییٚلہِ تۄہہِ کانٛہہ پرٛژھِو زِ تۄہہِ کیٛاہ چھُو مسیحی، مہربٲنی کٔرِتھ تِمن ؤنۍزیو نہٕ یہِ کینٛہہ۔ مےٚ چھَنہٕ یہِ پتہ زِ تۄہہِ چھُو وٕنیُک تام یہِ سمجھ آمُت کِنہٕ نہ زِ جنتس منٛز چھُنہٕ کانٛہہ کیتھلِک یا لوتھرن حصہٕ آسان، نہ چھُ کانٛہہ موڈسٹ تہٕ نہ بپٹسٹ حصہٕ آسان۔ أسۍ بِچٲرۍ مست پینٹاکولٹس پتہٕ کنہِ کُنہِ کوٗنس منٛز ٲسِو نہٕ پٮ۪تھ۔ تیٚتہِ آسن نہٕ جنگلی لوٗکن خٲطرٕ جنگلی حصہٕ، یی خۄداے۔ ہے خۄداے، بہٕ چھَس نہٕ سونٛچان بہٕ ہٮ۪کا یہِ آز ختم کٔرِتھ۔ پٔکِو۔ آرام کٔرِو۔ مےٚ نِش یِیِو سٲری یِم محنت چھِ کران تہٕ یِم گٔبِس بوجَس تل دٔبِتھ چھِ۔ عیسیٰ ہن ووٚن، "بہٕ دِمو تۄہہِ آرام۔ بہٕ دِمہٕ تُہنٛدِس روحس آرام مُصیٖبتن نِش نجات، بیٚیہِ دِمو میون کٔمِل، رٔٹِو پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ۔ مےٚ نِش ہیٚچھِو، کیٛازِ بہٕ چھُس نہٕ نرم مِزاز، شریٖف، رحم دِل تہٕ کمزور۔ بہٕ چھُس ترٛکُر۔" خۄدایَس سۭتۍ دوستی تھٲوِتھ روزُن چھُنہٕ مُشکِل۔ مگر خۄداے چھُ سانہِ زِندگی منٛز اکھ تھوٚد مقام تھاوان۔ میٲنۍ کتھ تھٲیِو یاد، یوٚتام تۄہہِ پزِ دِل تٔمِس لول بٔرِو، پرٛٮ۪تھ دۄہ پاک روح کہِ مدتہٕ سۭتۍ ترقی کرنٕچ کوٗشش روٗزِو کران۔ خۄداے وٕچھِ نہٕ صرف یُتُے یوت زِ تُہۍ کتہِ چھِو، سُہ وٕچھِ یہِ تہِ زِ تُہۍ کوٚت ہیٚکِو کٔرِتھ۔ اَسہِ چھُ وَنُن بنٛد کرُن پنُن مقصد ہٕنٛزِ وَتہِ پٮ۪ٹھ، کیٛازِکہِ چھِو نہٕ تُہۍ وٕنکیٚس لُطف تُلان۔ تۄہہِ چھُو وۄنۍ لُطف تُلُن شروٗع کرُن، کیٛازِکہِ خۄدا چھُ تَمہِ ساتہٕ تۄہہِ منٛز لُطف تُلان، ییٚمہِ ساتہٕ تُہۍ نامُکمل چھِو آسان۔ میانہِ خیال کینٛہہ تِژھ کتھ یِمو سۭتۍ أسۍ کھوژان چھِ، خۄدایَس آسان تِم مذاق باسان۔ تۄہہِ منٛز کۭتیاہ آسن یہِ زانان زِ شاید چھُو تۄہہِ کٲنٛسہِ سۭتۍ خانٛدر کوٚرمُت، تِہنٛزٕ کینٛہہ کتھٕ یِم تۄہہِ گۄڈٕ آسنو کھران، مگر وۄنۍ چھِو شاید خانٛدرٕ پتہٕ 30-40 ؤری پتہٕ چھِو تۄہہِ تِم کتھٕ مذاق باسان۔ کٲنٛسہِ چھا یوٗت کال گوٚمُت خانٛدرس، تِم سمجھن میانہِ کتھٕ؟ تِم چھِ یہِ آسان، تِم چھِ عجیٖب و غریٖب لگان۔ یِتھ کٔنۍ ڈیو سٕنٛدٮ۪ن برٛونٛٹھمٮ۪ن دۄن دنٛدن منٛز چھِ اکھ بٔڑ کھرٛپھ، یہِ چھِ اکھ ژھریر، تہٕ تٔمۍ اوس کینٛہہ ؤری برٛونٛٹھ مےٚ ووٚنمُت زِ مےٚ پزِ یہِ ٹھیٖک کرُن۔ مےٚ ووٚنمَس، "نہ، بہٕ چھَس نہٕ یژھان زِ تُہۍ کٔرِو یہِ۔" تٔمۍ ووٚن، "کیٛازِ؟" مےٚ ووٚنمَس، "کیٛازِکہِ یہِ چھِ تۄہہِ۔" مگر میانہِ خٲطرٕ یہِ سمجھُن اوس اکھ اصل سبق زِ واریاہ لٹہِ میانہِ خیال خۄدا چھُنہٕ سانٮ۪ن روحانیتن کانٛہہ اہمیت دِوان۔ یہِ ؤنِتھ چھُنہٕ میون یہِ مطلب زِ اَسہِ پَزِ نہٕ روحانیت بنُن، گۄناہ کرُن۔ میانہِ وننُک چھُنہٕ یہِ مطلب کہِ بہٕ چھَس تِمن کینٛژن چیٖزن ہٕنٛز کتھ کران یِمن ہُنٛد اَسہِ تناو چھُ ہٮ۪وان، مگر مےٚ چھُ کُنہِ ساتہٕ شرارت کھسان۔ خۄدایَس ہیٚیِو معٲفی پننہِ شرارتہٕ منٛز، دِیِو آفتاب لوسنہٕ۔ پننٮ۪ن غلطین نِش ہیٚچھِو، پتہٕ کٔرِو پنٕنۍ کٲم، تمہِ طریٖقہٕ کٔرِو مُطالعہٕ۔ خۄدایَس ہیٚیِو بدلنس منٛز مدد تہٕ پننِس کامہِ پٮ۪ٹھ گٔژھِو۔ خۄدایَس ہیٚیِو بدلنس منٛز مدد، مگر وٕچھِو، خۄدا چھُ تِژھ اکھ ٹریڈمِل مشیٖن، یۄس أسۍ تھکراوان چھِ، تہٕ سۄ چھِ ییٖژاہ تیز پکان کہِ أسۍ چھِنہٕ تَمہِ پٮ۪ٹھ ہٮ۪کان بۄن ؤسِتھ۔ مےٚ چھِ واریاہ ؤری پانَس قصوٗروار محسوٗس کٔرِتھ گُزٲرمٕتۍ۔ بیٚیہِ اَکہِ طرفہٕ اوس مےٚ خدمت گارٮ۪ن ہُنٛد بُلاو آمُت تہٕ بہٕ ٲسٕس گرِ بایبلُک پاٹھ کرناوان۔ خۄدا اوس مےٚ خدمت گٲری خٲطرٕ تیار کران۔ مےٚ میوٗل نہٕ بایبل کالج گژھنُک موقعہٕ۔ مگر بہٕ ٲسٕس پاک روح سٕنٛدِس سکوٗلس گٔمٕژ۔ اَکہِ دۄہ ٲس مےٚ غلطی گٔمٕژ تہٕ بہٕ ٲسٕس پانَس قصوٗروار سمجھان۔ بہٕ گٔیَس شاپنگ کرنہِ تہٕ مےٚ سۭتۍ اوس میانہِ قصوٗرُک اکھ بوج تہِ، کیٛازِکہِ بہٕ ٲسٕس پرٛٮ۪تھ جایہِ سُہ سۭتۍ نِوان۔ سُہ اوس اکھ نہ بوزن وول بوج یُس بہٕ پانَس سۭتۍ ٲسٕس نِوان۔ مےٚ چھُ اصل پٲٹھۍ یاد، بہٕ ٲسٕس والمارٹ گٔمٕژ۔ مےٚ کٔر پننِس گاڑِ پارکنگ۔ منٛز ساروی کھۄتہٕ پتہٕ کنہِ کھڑا، ییٚتٮ۪تھ نہٕ کٕہٕنۍ گٲڑۍ ٲس۔ اَمیُک وجہ اوس نہٕ یہِ زِ بہٕ ٲسٕس پننہِ گاڑِ ٹکرٕ نِش بچاوُن یژھان، سۄ ٲس 20 ؤری پرٛٲنۍ، مگر بہٕ ٲسٕس واریاہ خراب محسوٗس کران تہٕ بہٕ ٲسٕس یژھان کُنی زٔنۍ ودان ودان پکُن تہٕ وتہِ پٮ۪ٹھ بس، خۄداے، خۄداے، بہٕ چھَس سٮ۪ٹھاہ خراب، بہٕ چھَس پٔزۍ پٲٹھۍ سٮ۪ٹھاہ خراب، بہٕ چھَس سٮ۪ٹھاہ خراب، بہٕ چھَس بُرٕ حالَس منٛز۔ کانٛہہ چھُنہٕ تِژھ گڑبڑ کران یُس زَن مےٚ، خۄداے، مےٚ چھَنہٕ پَے تِتھ کٔنۍ کٔر میون استعمال، خۄداے، بہٕ چھَس بدلہٕ زاننہٕ بدلہٕ زِ بہٕ بدلہٕ میٲنۍ تۄہہِ منٛز پَزِ کینٛژَن پَنُن بور ییٚتہِ خۄدایَس نِش ترٛٲوِتھ تَس پٮ۪ٹھ مہربٲنی کَرٕنۍ؟ پاک روحن کٔر میٲنِس دِلَس منٛز کَتھ کَرٕنۍ شروٗع۔ تٔمۍ ووٚننَم، "جویس، اَمہِ گۄناہ نِش آزٲدی خٲطرٕ کیٛاہ پلان چھُے ژےٚ؟" مےٚ اوس جواب پتہ، بہٕ ٲسٕس بایبلُک مُطالعہٕ کران۔ مےٚ ووٚنمَس، "بہٕ کرٕ سۄ قۄربٲنی قبوٗل، یۄس عیسیٰ ہن میانہِ خٲطرٕ کرٛوسَس پٮ۪ٹھ کٔرِتھ کٔر روحانیتہٕ سۭتۍ۔ خۄداے، بہٕ لاگہٕ فریٖسین ہُنٛد یہِ مذہبی چوغہٕ، خۄداے۔" برونٛٹھ کُن بوٗزِو۔ پتہٕ آو میٲنِس دِلس منٛز یہِ زِ، "اوہ، جان گوٚو، ژٕ کر کرکھ یہِ؟" تہٕ میانہِ أچھِ کھُلے، کیازِکہِ مےٚ سوٗنٛچ، شاید ترٛٮ۪ن دۄہن منٛز۔ پتہٕ آو مےٚ سمجھ، یہِ اوس کینٛہہ غلط کوٚرمُت، تہٕ خۄداے سٕنٛز معٲفی ٲس میانہِ خٲطرٕ ضروٗری گۄڈٕنِکۍ پٮ۪ٹھے، مگر مےٚ اوس ترٛٮ۪ن دۄہن پریشان روزُن۔ تہٕ پننٮ۪ن گۄناہن ہٕنٛز معٲفی خٲطرٕ اوس مےٚ پننِس پانس بیٚیہِ ترٛٮ۪ن دۄہن پٮ۪ٹھ دباو ترٛاوُن۔ ییٚلہِ عیسیٰ ہن گۄڈٕنیتھٕے اَمیُک قۭمَتھ دیُتمُت چھُ، بہٕ چھَسا پوٚز وَنان، ییٚلہِ أسۍ یہِ کران چھِ، زَن چھِ أسۍ تھپھ ترٛاوان، کیٛازِکہِ یُس قۭمَتھ تٔمۍ چھُ دیُتمُت، أسۍ ہٮ۪کو صرف قبوٗل کٔرِتھ۔ سُہ چھُ خۄداے سُنٛد رحم و کرم تہٕ لولُک اکھ تحفہٕ۔ مےٚ آو دِلس منٛز یہِ، جویس، اگر نہٕ ژےٚ کانٛہہ اعتراض چھُے تہٕ اگر نہٕ ژےٚ زیادٕ تکلیف سپدی، کیٛاہ یہِ روزِ نا ونُن صحیح زِ ژٕ پکھ برونٛہہ کُن تہٕ از منٛگ معٲفی، کیٛازِکہِ مےٚ چھُ کینٛژن کامٮ۪ن خٲطرٕ چون ضروٗرت تہٕ پزر چھُ یہِ زِ یتھ حالتس منٛز چھُکھ میانہِ کُنہِ کامہِ لایق۔ بہٕ ونو نہٕ تۄہہِ رٲبر سٕنٛدِ ورٲے گُزٲرِو زندگی۔ میون مطلب چھُنہٕ بالکل یہِ۔ میانہِ کتھِ ہُنٛد مطلب چھُ یہِ، تُہۍ سمجھِو۔ یہِ وننٕچ کوٗشش کران زِ شاید ما ٲسِو تُہۍ خوٗبصوٗرت تہٕ تعریٖفن لایق دِل، تۄہہِ غلط طریٖقہٕ زُوِو۔ تیٚلہِ سپدن نہٕ تۄہہِ تِتھی نتیٖجہٕ حٲصِل، یہِ تُہۍ یژھان چھِو۔ آیات 2، 8، 9 تہٕ 10س منٛز چھُ افسیَس ونان، چوٗنٛکہِ تۄہہِ چھُو خۄداے سُنٛد رحم و کرم پننِس بھروسہٕ دٔسۍ میوٗلمُت، اَوٕ کِنۍ چھِو تُہۍ مسیح ہٕنٛدِ دٔسۍ نجات پرٛاونس منٛز تس سۭتۍ حصہٕ دار۔ یہِ چھُنہٕ تۄہہِ پننیو اعمالو سۭتۍ یا پننیو کوٗشِشو سۭتۍ حٲصِل کوٚرمُت، بلکہِ قۄدرت سُنٛد خٲرات۔ پننیو کامیو سۭتۍ نہٕ، یہِ چھُ قۄدرت سُنٛد خٲرات تہٕ تُہُنٛد بھروسہٕ۔ نہ، پننیو کامیو سۭتۍ نہٕ۔ اَتھ پٮ۪ٹھ کٔرِو غور، تِکیٛازِ مےٚ چھُ بھروسہٕ زِ تۄہہِ پٮ۪ٹھ چھُ سٮ۪ٹھاہ کالس اَتھ پٮ۪ٹھ غور کرُن، نتہٕ پننیو اعمالو دٔسۍ۔ مگر یہِ تہِ چھَنہٕ کہِ کانٛہہ کرِ اَتھ پٮ۪ٹھ گھمنڈ۔ یہِ چھُ یِتھ پٲٹھۍ، یہِ چھُنہٕ کامہِ ہُنٛد نتیٖجہٕ، یہِ چھُ تُہنٛدِ دٔسۍ مُمکِن زِ اَتھ پٮ۪ٹھ کٔرِو تُہۍ گھمنڈ تہٕ نِیِو اَمیُک خطاب۔ یوٚتام نہٕ تُہۍ ٲٹھِم تہٕ نٔیِم آیات سمجھِو، توٚتام ہیٚکِو نہٕ تُہۍ 10ہِم آیات سمجھِتھ۔ کۭتیاہ چھِ ٲٹھِم تہٕ نٔیِم ؤلۍ ؤلۍ پٔرِتھ 10ہِم آیات پوٗرٕ کرنٕچ کوٗشش کران، اما پوٚز، تُہُنٛد مقصد چھُنہٕ پوٗرٕ سپدان۔ ییٚلہِ تُہۍ اَکہِ لٹہِ مسیح تسلیٖم کٔرِون بطور اکھ تحفہٕ تہٕ تسُنٛد لول تہِ اکھ تحفہٕ تسلیٖم کٔرِون، تُہۍ سمجھِو پانے زِ خۄداے سُنٛد لول حٲصِل کرنہٕ خٲطرٕ چھُنہٕ بیٚیہِ کِہیٖنۍ کرُن۔ لول خٲطرٕ چھَنہٕ کانٛہہ کٲم خۄداے سٕنٛدِ دٔسۍ کرٕنۍ، تِکیٛازِ لول چھُ خۄداے سٕنٛز پہچان۔ تہٕ خۄداے چھُ پانہٕ لول، تٔمۍ سُنٛد چھُنہٕ اَتھ پٮ۪ٹھ کانٛہہ قوبوٗ۔ سُہ چھُنہٕ اَمہِ کِنۍ اَسہِ لول بَران زِ أسۍ چھِ تَتھ قٲبِل، بلکہِ سُہ چھُ پانہٕ لول۔ ییٚلہِ أسۍ کانٛہہ کٲم کران چھِ چرچ گژھنہٕ ورٲے، چرچس منٛز نیاز کرنہٕ ورٲے، خۄداے سُنٛد رحم و کرم بطور تحفہٕ حٲصِل سپدان، تہٕ أسۍ چھِ اَتھ نتیٖجس پٮ۪ٹھ واتان زِ تسُنٛد رحم و کرم چھُنہٕ یِمن چیٖزن سۭتۍ جُڑِتھ تہٕ نہ چھُ اَمہِ کتھِ ہُنٛد دارومدار یَتھ پٮ۪ٹھ زِ اَسہِ کۭژاہ لٹہِ چھُ بایبل پوٚرمُت۔ اتھ کیٛاہ چھُ اسہِ؟ سُہ چھُ فقط یہِ ونُن، میون حال چھُ بُرٕ، بہٕ چھُس گۄناہگار، مےٚ چھِ چٲنۍ ضروٗرت۔ ہے خۄداے، ییٚلہِ نہٕ ژٕ میون اَتھٕ روٚٹ کَرَکھ، تیٚلہِ چھُ مےٚ چانہِ وَرٲے کِہیٖنۍ وسیٖلہٕ۔ تہٕ دِلچسپ کَتھ چھِ یِہے زِ اَسہِ پَزِ دۄہ صُبح ؤتھِتھ یِہے دُعا کَرٕنۍ۔ ہے خۄداے، اگر نہٕ ژٕ مےٚ مدد کَرَکھ، تہٕ مےٚ دی نہٕ کٕہٕنۍ سہارٕ چانہِ وَرٲے، تہٕ میانہِ خٲطرٕ گژھِ نہٕ یہِ مُمکِن زِ بہٕ ٲسہٕ یہِ صحیح حالژٕ منٛز۔ یہِ چھُ ضروٗری زِ نہ ہٮ۪کہٕ بہٕ صحیح طور چٲنۍ نُمٲیندگی کٔرِتھ، نہ ہٮ۪کہٕ لوٗکن لول بٔرِتھ، تہٕ نہ میلٮ۪م روحٲنی طور کانٛہہ پھل، یوٚتام نہٕ ژٕ مےٚ مدد کَرَکھ۔ تہٕ أسۍ چھِ عیسیٰ مسیحس منٛز بناونہٕ آمٕتۍ، یُتھ زن أسۍ تِم جان کامہِ کرو، یِم جان کامہِ کرنہٕ خٲطرٕ چھِ أسۍ گۄڈَے قۄدرتن تیار کٔرمٕتۍ، تہٕ یُتھ أسۍ تِمن پٮ۪ٹھ عمل کرو، سۄ جان تہٕ زبر زندگی زُو، ییٚمہِ خٲطرٕ أسۍ خۄدایَن گۄڈَے تیار کٔرمٕتۍ چھِ۔ بہٕ چھَس زانان زِ تُہۍ گٔیوٕ زیادٕ، مگر بہٕ چھَس تۄہہِ سمجھاونٕچ کوٗشِش کران۔ أسۍ چھِنہٕ مسیح بطور اکھ مُفت تحفہٕ تسلیٖم کران، پننہِ کُنہِ عملہِ دٔسۍ نہٕ، نہ پننہِ کُنہِ کوٗشِش دٔسۍ۔ قۄدرتن چھِ یتھ زٔمیٖن پٮ۪ٹھ گۄڈَے کینٛہہ جان کامہِ سانہِ خٲطرٕ کٔرمٕژ، تیار تھایمٕژ، مگر ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز زِ تِم کرنہٕ خٲطرٕ گژھِ سون رویہ صحیح آسُن۔ اسہِ گژھِ نہٕ تِم کامہِ کرنہِ یِم زن اسہِ 8مہِ تہٕ 9مہِ آیت پرنہٕ پتہٕ فقط بھروسہٕ سۭتۍ حٲصِل سپٕز۔ اسہِ چھُ گۄڈَے خۄداے سُنٛد تھدِ کھۄتہٕ تھوٚد چیٖز حٲصِل سپُدمُت۔ أسۍ ہٮ۪کون نہٕ خۄداے مٔلۍ ہٮ۪تھ۔ ییٚلہِ بہٕ سۄ تعریٖفن لایق کٲم چھَس وٕچھان، یۄس خۄدایَن میانہِ خٲطرٕ کٔرمٕژ چھِ، بہٕ چھَس باضٲبطہٕ طور بیٚیہِ تہٕ بیٚیہِ یاد پاوان زِ تٔمۍ کیٛاہ چھُ میانہِ خٲطرٕ کوٚرمُت، کیٛاہ چھُنہٕ کوٚرمُت، تہٕ میانہِ پہچان کِتھ پٲٹھۍ چھِ بنٲومٕژ۔ مےٚ چھُ تسُنٛد لول دۄہ کھۄتہٕ دۄہ وُزان، تہٕ بہٕ چھَس مجبوٗر گژھان تیُتھ کانٛہہ نفر ژھانٛڈنہٕ خٲطرٕ یَس بہٕ نیکی کرٕہٕ۔ بہٕ وَنو تۄہہِ پَزر زِ بہٕ چھَس صُبحُک وقت خۄدایَس سۭتۍ گُزاران۔ بہٕ چھَس ییٚتہِ سونٛچان زِ سُہ کوٗتاہ لول چھُ مےٚ بَران، سُہ کوٗتاہ جان چھُ میٛانہِ خٲطرٕ، مگر بہٕ چھَس نہٕ اَتھ لایق۔ یِتھ پٲٹھۍ چھُ مےٚ کَلہٕ گَنان زِ بہٕ کَرٕ ہا کٲنٛسہِ ہٕنٛز روحٲنی تعریٖف۔ گۄڈٕ گۄڈٕ ٲس مےٚ قونوٗن، کینٛہہ مثال آسان تہٕ کینٛہہ منصوٗبہٕ آسان زِ بہٕ پَرٕ ؤرِیَس مُکمل پٲٹھۍ بایبل۔ بہٕ چھَس نہٕ یہِ وَنان زِ یہِ چھُ ناکار۔ بایبل پَرُن بَنٲوِو پَنُن اَکھ منصوٗبہٕ۔ تۄہہِ چھُو معلوٗم زِ اگر سون مقصد صحیح آسہِ نہٕ، تیٚلہِ چھُنہٕ قۄدرت تہِ اَسہِ مدد کران۔ میون مقصد تہِ اوس نہٕ آسان تیٚلہِ صحیح۔ بہٕ ٲسٕس اَمہِ کِنۍ یژھان ؤرۍ ؤرِیَس بایبل پَرُن، تِکیٛازِ بہٕ ٲسٕس زانُن یژھان زِ اَتھ منٛز کیٛاہ چھُ۔ سٲنِس چرچس منٛز اوس ؤہرۍ ؤرِیَس بایبل پرنُک پروگرام آسان۔ پرٛٮ۪تھ کٲنٛسہِ نِش اوس اکھ لۄکُٹ کیلنڈر آسان تہٕ پادٕرۍ اوس تِمن پرٛٮ۪تھ ہفتہٕ پرٛژھان زِ تِمن منٛز کُس چھُ باضٲبطہٕ پٲٹھۍ بایبل پران۔ بہٕ ٲسٕس یژھان بہٕ تُلہٕ ہا نہٕ پنُن ہاتھ۔ بہٕ ٲسٕس رۄنمٲیی کران تہٕ برٛونٛہہ کنہِ بیٚہان۔ میون ناو اوس أکِس سیٖٹہِ پٮ۪ٹھ لیکھِتھ تہٕ گاڑِ خٲطرٕ ٲسٕم جاے تہِ۔ وٕچھِو، مےٚ کۭژاہ اہمیت ٲس چرچس منٛز۔ اَوٕ کِنۍ پزِ نہٕ کٲنٛسہِ أکِس تہِ بایبل پرُن نِش پتھ روزُن۔ مےٚ اوس کیلنڈر پننِس فرجس پٮ۪ٹھ لگومُت، یوٚتام بہٕ تتھ پٮ۪ٹھ صحیح نشان لگٲوِتھ ٲسٕس وٕچھان۔ مےٚ اوس یہِ وٕچھِتھ اوس مےٚ فخر سپدان، بہٕ چھَس نہٕ پتھ کینٛہہ، بہٕ ٲسٕس پران تہٕ مگر یاد اوسُم نہٕ روزان۔ اتھ اوس میانہِ خٲطرٕ کانٛہہ معنی۔ بہٕ ٲسٕس صرف یہِ وٕچھان زِ اتھ چھا صحیح نشان لگومُت۔ مےٚ چھِ وۄمید زِ یتھ کمرس منٛز چھُ کانٛہہ بِہِتھ۔ تِمن دۄہن ٲسۍ اکھ زنان، یۄس زن پرٛٮ۪تھ کٲنٛسہِ ٲس پرپرجٲیی کران۔ امِچ گوٲہی دِژ تٔمۍ سٲنِس چرچس منٛز یِتھ۔ بہٕ چھَسو پزر ونان زِ تس زنانہِ اوس رُمن رُمن منٛز خۄداے سٕنٛز قوت۔ یُتھُے سۄ کتھ کرنہٕ خٲطرٕ ٲس مُژران ٲس، یُس تس برونٛہہ کنہِ اوس آسان، سُہ اوس تمہِ ساتہٕ خۄداے سُنٛد طاقت محسوٗس کران۔ مےٚ سوٗنٛچ زِ بہٕ کرٕ یی۔ ہے خۄداے، بہٕ چھَس سٮ۪ٹھاہ تھٔچمٕژ۔ ہے خۄداے، مےٚ چھُنہٕ سمجھ یِوان زِ میٛانہِ زِندگی منٛز کیٛاہ چھُ غلط۔ بہٕ چھَس پرٛٮ۪تھ آتھوارِ چرچ گژھان، بہٕ چھَس سورُے تہِ کران، کوٗشِش کران، یہِ مےٚ باقٕے خٲطرٕ کرنہٕ چھِ ونان، مگر تَمہِ پتہٕ تہِ چھُنہٕ مےٚ سکوٗن تہٕ نہ چھَم مسرت۔ بہٕ چھَس نہٕ زانان زِ مےٚ کیٛاہ مسلہٕ چھُ۔ بہٕ چھَس نہٕ عبادت کرنس پتھ روزان۔ مگر بہٕ چھَس نہٕ کمرٕ بنٛد کٔرِتھ کران تہٕ نہ چھَس گرِ ہُنٛد استعمال کران۔ میانہِ وننُک مطلب چھُنہٕ یہِ زِ یِتھ پٲٹھۍ رٲبطہٕ سان شروٗعات کرُن چھُ غلط۔ بہٕ چھَس نہٕ یہِ ونان۔ پرٛٮ۪تھ دۄہ صُبحس 6 گھنٹہٕ بِہِتھ عبادت چھَس بہٕ کران۔ تۄہہِ پزِ یہِ تٲکیٖد کرُن زِ تُہُنٛد مقصد چھا صحیح۔ خۄدایَس نِش کانٛہہ چیٖز حٲصِل کرنہٕ خٲطرٕ پزِ نہٕ تۄہہِ یہِ کرُن۔ بہٕ ہاوو تۄہہِ اکھ طریٖقہٕ، ییٚمہِ کِنۍ تۄہہِ پہچان سپدِ زِ تہٕ تُہۍ ٲسِو پننِس پانس سۭتۍ ونان، "خۄداے، مےٚ چھُنہٕ سمجھ یِوان زِ یہِ کینٛہہ کِتھ پٲٹھۍ چھُ سپدان مےٚ سۭتۍ، ہی خۄداے۔" ہی خۄداے، ژےٚ چھُے معلوٗم زِ بہٕ چھُس چرچ گژھان، خٲرات چھُس دِوان تہٕ خدمت چھُس کران، لوٗکن سۭتۍ چھُس جان سلوٗک کران، بایبل چھُس پران تہٕ عبادت چھُس کران۔ مےٚ سۭتۍ کیٛاہ چھُ سپدان؟ یِہوٚے چھُ اکھ اِشارٕ زِ تۄہہِ چھِو غلط وجوہاتو کِنۍ کٲم کران۔ دپان چھُس، دوان دوان رٹہٕ ہتھ تہٕ دٔنٛدراوٕ ہتھ۔ یہِ چھُ اکھ بوٚڑ بارٕ بدلاو تہٕ یہِ چھُ مقصد منٛز بدلاو۔ پٔزۍ پٲٹھۍ چھُ مقصدس منٛز بدلاو، یہِ چھُ تمیُک تفصیٖل۔ یہِ مےٚ تۄہہِ از صُبحس ووٚنمو، یہِ سوٗنٛچِتھ مہ کٔرِو تُہۍ کٲنٛسہِ سۭتۍ خانٛدر زِ سُہ تھاوِ تۄہہِ خۄش۔ کانٛہہ چیٖز حٲصِل کرنہٕ خٲطرٕ مہ گٔژھِو تتھ منٛز شٲمِل۔ گۄڈٕ گۄڈٕ چھِو تُہۍ مسیحس سۭتۍ تعلُقات بناوان، کیٛازِکہِ تۄہہِ چھُو تٔمِس نِش کینٛہہ ضروٗرت۔ اما پوٚز، تَمہِ مقصد کِنۍ مہٕ کٔرِو خدمت کہِ تۄہہِ نِش چھُو تٔمِس نِش نیُن، نیُن، نیُن کینٛہہ۔ اَتھ چھَنہٕ کانٛہہ اُمید زِ اَتھ لَگہِ ؤری، 5 ؤری یا 10 ؤری، کینٛہہ کال پرٛٲرِو تہٕ پَتہٕ بٔرِو عیسیٰ ہَس لول۔ اَمہِ خٲطرٕ کیٛاہ چھُ تۄہہِ کَرُن؟ تۄہہِ چھُ مُطالعہٕ کَرُن تہٕ گول کَرُن زِ خۄدایَن کیٛاہ چھُ تُہٕنٛدِ خٲطرٕ تھوٚومُت کٔرِتھ، تُہٕنٛدِ خٲطرٕ مسیحَس منٛز۔ فقط تُہٕنٛدِ خٲطرٕ۔ أسۍ چھِ شیطانس پانناونس منٛز مٲہِر، کیٛازِکہِ أسۍ منٛز چھِ نۄقص، اَپُز، خوف تہٕ پننٮ۪ن قٲبلیتن مُطٲبِق غلط احساس، پانس مُتعلق غلط خیال۔ أسۍ چھِ شیطانس پانس پٮ۪ٹھ حملہٕ کرنہٕ خٲطرٕ بُلاوان۔ أسۍ چھِ شرمہِ لٲرۍ بے ہمت گژھان، غمگیٖن روزان، سونٛچان زِ مےٚ چھُنہٕ کانٛہہ لول بران، مےٚ چھُ سکوٗن روومُت، لعنت چھِ مےٚ پٮ۪ٹھ، مےٚ چھُنہٕ پتہ مسیحس منٛز کُس چھُس۔ یِتھ پٲٹھۍ چھُ اَسہِ شیطان دِوان اَسہِ۔ تہٕ توٚتام دِوان، یوٚتام نہٕ أسۍ أکِس لۄکٹِس شُرۍ سٕنٛدۍ پٲٹھۍ تس سٕنٛدِس دربارس منٛز یِوان چھِ۔ میٲنۍ کتھ تھٲیِو یاد، اگر کانٛہہ بچہٕ مُشکِلس منٛز آسان چھُ یا گِنٛدان گِنٛدان آسہِ تس کانٛہہ مُشکِل یِوان، تہٕ تتھ منٛز چھِ تس مٲج بُلاوان، یُس زن سُہ پنٕنۍ غلطی ونہِ۔ ودُن ہیٚیہِ تہٕ ودان ودان وَنہِ، "بہٕ چھُس شرمن"، تہٕ مٲج وَنہِ، "ٹھیٖک گوٚو، مگر ہے، لول چھسے بران، گِنٛد۔" سُہ چھُنہٕ یہِ وَنان، "مٲجی، مےٚ دِ معٲفی تہٕ میٛانہِ غلطی سُدھار۔" مےٚ ؤنۍتو، تۄہہِ چھُو نا کانٛہہ بچہٕ وُچھمُت یِتھ پٲٹھۍ کران؟ میون مطلب چھُ، یہِ بچہٕ نیرِ نٮ۪بر تہٕ مٔشراوِ سورُے، "ممی چھِ مےٚ لول بران، ممی چھِ مےٚ لول بران۔" ہنا سوٗنٛچِو، تُہۍ کیٛاہ کٔرِو تَمہِ ساتہٕ؟ مےٚ اوسُس تُہُنٛد شُر وَنہِ، "نَے ماجی، مےٚ چھُنہٕ چون رحم ضوٚرَتھ۔ نہ چھُم یہِ ضوٚرَتھ زِ ژٕ کَرَکھ مےٚ سۭتۍ جٲنی، مےٚ پَزِ وۄنۍ پَنُن کَمرٕ صاف کَرُن۔" یہِ بوٗزِو، بایبلَس منٛز کیٛاہ چھُ لیکھِتھ، تسلیٖم کَرُن۔ ییٚمۍ سُہ تسلیٖم کوٚر، تٔمِس دیُت تٔمۍ خۄداے سُنٛد اولاد بننُک طاقت۔ پاک روح کٔرِو تسلیٖم۔ منٛگِو تہٕ تسلیٖم کٔرِو، یُتھ زن تُہنٛز مسرت مُکمل سپدِ۔ خۄداے سٕنٛز آیات کٔرِو تسلیٖم، خۄداے سُنٛد لول کٔرِو تسلیٖم۔ پنُن وراثت کٔرِو تسلیٖم، پنٕنۍ ناقٲبلیت خٲطرٕ کٔرِو رحم تسلیٖم۔ پنٕنۍ بھروسُک پھل کٔرِو تسلیٖم، خۄداے یُس تۄہہِ جان چیٖز بنوو، تمہِ خٲطرٕ کٔرِو شُکران تہٕ سۭتی کٔرِو تسلیٖم تُہُنٛد روح یُتھ گژھِ پاک تہٕ تۄہہِ یِیِو سٮ۪ٹھاہ طاقت تہٕ قوت تٔمۍ سٕنٛدِ سۭتۍ تہٕ تۄہہِ یِیِو سٮ۪ٹھاہ پاک روح سٕنٛدِ سۭتۍ طاقت۔ از کیٛازِ چھِو نہٕ تُہۍ یہِ فٲصلہٕ کران زِ شیطان کٔرِون نہٕ تسلیٖم تہٕ خۄداے ہیٚیُن تسلیٖم کرُن شروٗع تُہۍ؟ یہِ چھُ پٔزۍ پٲٹھۍ تعریٖفن لایق تہٕ عملہِ لایق۔ مُقدس کِتابہِ منٛز چھُ درٕج۔ بہٕ چھَس یژھان تۄہہِ یہِ آیت وَنٕنۍ، رومیو۔ 3:23 تہٕ 24۔ مےٚ چھِ یِمو دٔسۍ ژور نصیحت میلان، بہٕ چھَس یہِ سونٛچنٕچ کوٗشِش کران زِ کِتھ پٲٹھۍ ہیٚچھ تہٕ ہیٚچھناوٕ۔ خٲر، بہٕ کرٕ کوٗشِش سمجھاونٕچ تِتھ پٲٹھۍ رژِ رژِ، یِتھ پٲٹھۍ زن تبلیغ کران چھِ۔ مگر تِہنٛزِ کوٗشِش سۭتۍ چھُ اَسہِ کلس چکر یِوان۔ رومیو 3:23-24، اَوٕ کِنۍ چھِ ساروی سُہ گۄناہ کوٚرمُت تہٕ خۄداے سٕنٛدِ بجر نِش چھِ محروٗم۔ یہِ ماننہٕ سۭتۍ چھَنہٕ مےٚ کانٛہہ پریشٲنی سپدان۔ ہاں، بہٕ چھَس یِژھٕے، بہٕ چھَس اکھ پٲپی، بہٕ چھَس سارنٕے جان مانان تہٕ مذہبی مانان۔ تہٕ یہِ مانُن چھُ اَسہِ ہنا مُشکِل گژھان۔ اَسہِ چھُ گۄناہ واجٮ۪ن کتھٕ جان باسان، اما پوٚز جٲنی کیٛاہ گٔے؟ مذہبی آسُن کیٛاہ گوٚو؟ بیٚیِس خٲر کرُن، اَمیُک مطلب کیٛاہ گوٚو؟ مگر کُنہِ وجہ ورٲے، کُنہِ قٲبلیت ورٲے رحم، نہ کمومُت رحم۔ رحم، یہِ چھُ 23 تہٕ 24 آیژِ منٛز لیٖکھِتھ، ساروی چھُ گۄناہ کوٚرمُت تہٕ یہِ خۄداے بجرٕ نِش چھِ محروٗم روٗدمٕتۍ۔ أکِس آدمہٕ سٕنٛدِ دٔسۍ چھُ اَسہِ سارنٕے گۄناہ حٲصِل سپُدمُت۔ اَوٕ کِنۍ چھُ اَسہِ احساس سزُک سپدان۔ کیٛازِ چھِنہٕ أسۍ خۄداے سٕنٛدۍ سوٗزمٕتۍ اِنسان عیسیٰ مسیح سٕنٛدِ دٔسۍ مذہب تسلیٖم کران، یُتھ أسۍ یہِ سمجھو، یہِ صحیح کیٛاہ چھُ تہٕ غلط کیٛاہ چھُ؟ یاد تھٲیِو، ییٚتٮ۪تھ سٮ۪ٹھاہ گۄناہ چھِ سپدان، تَتٮ۪تھ ہیٚکہِ سٮ۪ٹھاہ رحم تہِ سپدِتھ، تِکیٛازِ قۄدرت چھُ بٔرۍ بٔرۍ سوزان تہٕ بہتر طریٖقہٕ سوزان۔ تۄہہِ یہِ دُشمن دِوان چھُو، تُہۍ چھِو قرض زٲنِتھ تسلیٖم کران۔ دیُن گژھِ رحم سان ہمیشہٕ۔ کینٛہہ وقت پزِ تۄہہِ خۄدایس سۭتۍ گُزارُن، اگر تُہۍ ہُشار چھِو گٲمٕتۍ۔ تۄہہِ صُبحس سُلی ؤتھِتھ یا ژیٖرۍ ؤتھِو، اما پوٚز، 5 منٹ وقت تھٲوِو مشقس، 5 منٹ کٔرِو پنُن پان باتھ روٗمس منٛز بنٛد تہٕ ؤنِو، "ہے خۄداے، مےٚ چھِ آز چٲنۍ ضروٗرت۔ عیسیٰ، مےٚ کر اتھٕ روٚٹ، عیسیٰ۔ خۄداے، مےٚ کر مدد، میانٮ۪ن گۄناہن کر معاف، مےٚ بناو پاک، بہٕ چھُس چون لول تسلیٖم کران۔ بہٕ چھُس چون معاف کرُن تسلیٖم کران۔ بہٕ چھُس چون رحم تہِ تسلیٖم کران۔ بہٕ چھُس پاک روحس سۭتۍ بھرپوٗر سپدُن بیٚیہِ تسلیٖم کران۔ بہٕ یوٚت تہِ گژھٕ، مےٚ گژھِ چون مدد حٲصِل سپدُن۔ چانہِ رحمہٕ خٲطرٕ چون شُکران، یُس مےٚ پرٛٮ۪تھ کامہِ منٛز مدد کران چھُ۔ اَوٕ کِنۍ چھُ چون شُکران۔" شیطان سٕنٛدِ دٔسۍ غلط کامہِ مہٕ کٔرِو صُبحس 15 منٹن۔ بہتر گوٚو زِ یہِ ژادر ہٮ۪تھ ترٛٲیِو لر تہٕ أکِس جایہِ وۄتھنٕچ کوٗشِش مہٕ کٔرِو، تِکیٛازِ اگر تۄہہِ پگاہ صُبحس شیطان بیٚیہِ ونِوٕ کٲم کرٕنۍ شروٗع کرٕنۍ، جوشہٕ سان گژھِ جواب دیُن، "مےٚ چھُنہٕ یہِ تسلیٖم تہٕ نہ چھُکھ ژٕ مےٚ تسلیٖم خۄداے، بہٕ چھُس ژےٚ مانان، ژےٚ کوٚرُتھ مےٚ خطا معاف۔" اگر پگاہ صُبحس بیٚیہِ تۄہہِ ونِوٕ شیطان کٲم کٔرِو شروٗع، تُہۍ دِیِو تٔمِس جواب، "بہٕ چھُسے نہٕ ژےٚ تسلیٖم کران۔ خۄداے، بہٕ چھُس ژےٚ مانان، ژےٚ کوٚرُتھ مےٚ خطا معاف۔ خۄداے، بہٕ چھُس چون اولاد۔ خۄداے، ژٕ چھُکھ مےٚ لول بران۔ أزیُک دۄہ چھُ یِہوہن سانہِ خٲطرٕ بنوومُت۔ بہٕ تُلہٕ اَمہِ دۄہُک بڑٕ لطف۔ آز تُلہٕ بہٕ اَمہِ دۄہُک لطف۔" ہیلیلویا! خۄداے چھُ سخاوت پسند تہٕ سُہ چھُ تۄہہِ خٲراتس منٛز یژھان دیُن۔ سُہ خٲرات، سُہ تسلیٖم کرُن۔ یہِ تہِ اَسہِ شیطان ونان چھُ، تہِ گژھِ نہٕ تسلیٖم کرُن۔ مگر یہِ کینٛہہ خۄداے اَسہِ دیُن چھُ یژھان، تہِ گژھِ اَسہِ تسلیٖم کرُن۔ اگر أسۍ تسلیٖم کرُن ہیٚچھو، تیٚلہِ دِیہِ خۄداے پرٛٮ۪تھ کانٛہہ چیٖز، ییٚمہِ خٲطرٕ تسٕنٛز رضامندی آسہِ، تہٕ یِتھ پٲٹھۍ کرِ سُہ پننہِ بجرٕ خٲطرٕ سون استعمال۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔